Just now. وٕنۍ کیٛاہ سا پھوٚٹ نیٚبرٕ بم؟ وارٕ وارٕ، سلولی۔ وارٕ وارَے چھِ سٲرٕے کٲم ٹھیٖک یِوان کرنہٕ۔ واریاہ، پلینٹی۔ أمِس کیٛاہ سا چھِ واریاہ عٲب۔ راتھ، یسٹرڈے۔ راتھ کیٛاہ سا اوس سٮ۪ٹھاہ گرم۔ یوٗت، ایز مچ ایز۔ یوٗت تہِ بہٕ أمِس دَپہٕ، تیوٗت چھُنہٕ أمِس فِکری تران۔ یِتھٕ کٔنۍ، اِن دِس وے۔ یِتھَے کٔنۍ ہیوٚچھ أمۍ گِٹار بجاوُن۔ ییٚلہِ، وین۔ ییٚلہِ ژٕ سون یِکھ، تیٚلہِ وٕچھو أسۍ سیُن کیٛاہ بناوو۔ ییٚتہِ، ہیئر۔ ییٚتہِ کیٛاہ سا چھُ سٮ۪ٹھاہ گرم۔ منٛزٕ، سم ٹایمز۔ منٛزٕ چھُ أمِس ژٮ۪تس پیاوُن پٮ۪وان زِ أمِس چھِ یہِ کٲم ختم کرٕنۍ۔ منٛز، ایمانگ۔ اتھ منٛز چھُ یہِ گُلابٕکۍ پٲٹھۍ کھڑا۔ برونٛٹھٕ کنہِ، اِن فرنٹ آف۔ برونٛٹھٕ کنہِ کیٛاہ سا چھُ اسہِ ڈاکٹر روزان۔ برونٛٹھٕ، بِفور۔ أمۍ کیٛاہ سا چھِ پنٕنۍ کٲم برونٛٹھے کٔرمٕژ۔ بۄن، ڈاوُن۔ بۄن وسنہٕ خٲطرٕ چھُ یہِ ہمیشہٕ ہیرن ہُنٛد استعمال کران۔ وٕنۍ، جسٹ ناو۔ وٕنۍ کیٛاہ سا پھوٚٹ نیٚبرٕ بم؟ وارٕ وارٕ، سلولی۔ وارٕ وارَے چھِ سٲرٕے کٲم ٹھیٖک یِوان کرنہٕ۔ واریاہ، پلینٹی۔ أمِس کیٛاہ سا چھِ واریاہ عٲب۔ راتھ، یسٹرڈے۔ راتھ کیٛاہ سا اوس سٮ۪ٹھاہ گرم۔ یوٗت، ایز مچ ایز۔ یوٗت تہِ بہٕ أمِس دَپہٕ، تیوٗت چھُنہٕ أمِس فِکری تران۔ یِتھٕ کٔنۍ، اِن دِس وے۔ یِتھَے کٔنۍ ہیوٚچھ أمۍ گِٹار بجاوُن۔ ییٚلہِ، وین۔ ییٚلہِ ژٕ سون یِکھ، تیٚلہِ وٕچھو أسۍ سیُن کیٛاہ بناوو۔ ییٚتہِ، ہیئر۔ ییٚتہِ کیٛاہ سا چھُ سٮ۪ٹھاہ گرم۔ منٛزٕ، سم ٹایمز۔ منٛزٕ چھُ أمِس ژٮ۪تس پیاوُن پٮ۪وان زِ أمِس چھِ یہِ کٲم ختم کرٕنۍ۔ منٛز، ایمانگ۔ اتھ منٛز چھُ یہِ گُلابٕکۍ پٲٹھۍ کھڑا۔ برونٛٹھٕ کنہِ، اِن فرنٹ آف۔ برونٛٹھٕ کنہِ کیٛاہ سا چھُ اسہِ ڈاکٹر روزان۔ برونٛٹھٕ، بِفور۔ أمۍ کیٛاہ سا چھِ پنٕنۍ کٲم برونٛٹھے کٔرمٕژ۔ بۄن، ڈاوُن۔ بۄن وسنہٕ خٲطرٕ چھُ یہِ ہمیشہٕ ہیرن ہُنٛد استعمال کران۔